السلام علیکم ورحمۃ اللہ وبرکاتہ اس چھ ومید زِ تُہۍ سٲری ٲسِو بصیت سلامت اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اسہِ پننہِ سۭتۍ زامان ذائقاز کشمیری کِچنس منٛز چھُ اسہِ آز تندوٗری چِکن بناوُن گۄڈنیتھ چھِ مےٚ یتھ کۄکرس ہنہِ ہنہِ کٹ تراوٕنۍ تاکہِ یِمن کٹن منٛز شرٛپہِ مصالہٕ اصل پٲٹھۍ تہٕ چِکن گژھِ بہتریٖن پٲٹھۍ میرِنیٹ کۄکرس مۄکلٲے مےٚ کٹ ترٲوِتھ فِلحال تھاوَن بہٕ یہِ ٹھان دِتھ وۄنۍ تراو بہٕ یتھ بانس منٛز ترٛےٚ چمچہٕ دۄد اکھ چمچہٕ نوٗن پُدیٖن تہٕ میتھِ پوڈر چھُ مِکٕس یہِ تراو بہٕ یتھ اکھ چمچہٕ لیدٕر تراو بہٕ یتھ اوٚڑ چمچہٕ تندوٗری مصالہٕ تراو بہٕ یتھ اکھ چمچہٕ مرژٕوانٛگُن تراو بہٕ یتھ بٔرِتھ اکھ چمچہٕ اَکہِ لیٚمبیُک رَس تہِ چھُ مےٚ یَتھ ترٛاوُن تِلہٕ چَمچہٕ اَکھ تقریٖباً 10 ml وۄنۍ چھِ مےٚ یہِ رَلاوُن یِم مصالہٕ کٔرۍ مےٚ زامہٕ دۄدَس سۭتۍ پوٗرٕ پٲٹھۍ مِکٕس وۄنۍ چھِ یہِ مصالہٕ یَتھ کۄکرَس مَتھُن وۄنۍ تھاو بہٕ یَتھ ٹھان دِتھ أکِس گَنٹَس چھُ مےٚ یَتھ ریسٹ دیُن ییٖتِس کالَس یہِ میرِنیٹ گژھِ وۄنۍ کَرٕ بہٕ یِمَن بایہِ گۄڈَن دۄن پَنداے سۭتۍ گَنٛڈ بیٚیہِ چھُ مےٚ پَکھَن دۄن تہِ أمِس کۄکرَس گَنٛڈ کَرُن تہٕ بیٚیہِ چھِ مےٚ اَتھ بایہِ گۄڈَن کیٚنٛہہ مِشہِ لاگنہِ دَنٛدٕ مِشہِ تاکہِ روسٹِنٛگ دوران گژھِ نہٕ کۄکُر یَلہٕ کیٚنٛہہ تہٕ کۄکُر گژھِ بہتریٖن پٲٹھۍ روسٹ وۄنۍ چھِ یہِ کۄکُر یَتھ روسٹِنٛگ سِٹِکہِ پٮ۪ٹھ کھالُن وۄنۍ تھاوَن بہٕ یہِ اوونَس منٛز کۄکُر تھوٚو مےٚ اوونَس منٛز تہٕ اوونَس کوٚر مےٚ روٹیسٔری موڈ آن تقریٖباً گٔے 30 مِنَٹ وۄنۍ دِمہٕ بہٕ اَتھ نظر وۄنۍ چھِ مےٚ اَتھ ییٚمہِ برٛیشہِ سۭتۍ گیو مَتھُن تھٔنۍ تہِ ہٮ۪کو مٔتھِتھ اَمہِ سۭتۍ چھِ کۄکُر جوٗسی بَنان اَکھ گَنٹہٕ تہٕ کیٚنٛہہ مِنَٹ لٔگۍ یَتھ کۄکرَس روسٹ گژھنَس وۄنۍ کَڑَن بہٕ یہِ اوونہٕ منٛز نٮ۪بَر تندوٗری چِکَن چھُ تیار بِسمِ اللہِ الرحمٰنِ الرحیٖم چِکَن چھُ بِلکُل سافٹ گوٚمُت اَتھ چھُ مُشکُن دار یِوان وۄنۍ کَرٕ بہٕ تھوڑا سا ژیٚٹنہِ سۭتۍ ٹیسٹ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تعٲریٖف حظ ویٖڈیو کٔرۍتو لایِک تہٕ شِیَر یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کٔرۍتَن چَنَل سَبسکرٛایب بیل آیکَن کٔرۍتَن پرٛٮ۪س تہٕ آل کٔرۍتَن سِلٮ۪کٹ تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہِنٛز نوٹِفِکیشَن واتہِ تِمَن تام بَر وقت نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہَتھ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ حوالہٕ اللہ نِگہبان